سبحان العالم بكل مقنون، سبحان من جعل خزائنه بين الكهف والنور، سبحان من إذا أراد شيئا أن يقول له كن فيكون، سبحانه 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 وتعالى، سبحان ربك رب العزة عما يصفون، والسلام على المرسلين، والحمد لله رب العالمين، والصلاة والسلام على النبي الأمي العربي القرشي الأبتهي التهامي السيد البهي السراج المضيء الكوكب الدري صاحب الوقار والسكينة المدفون بأرض مدينة العبد المؤيد والرسول المسدد المصطفى الأمجد المحمود الأحمد أبي القاسم مصطفى محمد اللهم صل على محمد وعلى إطرته وأهل بيته الطيبين الطاهرين المعصومين واللعنة الدائم على أعدائهم أعداء الدين الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين السلام عليك يا أبا عبد الله الحسين يا ابن رسول الله يا ابن علي المرتضى يا ابن فاطمة الزهراء سلام الله عليها أما بعد قال الله الحكيم في محكم كتابه المجيد وفرقانه الحميد بسم الله الرحمن الرحيم إنا أعطيناك الكوثر فصل لربك وانحر إن شانئك هو الأبتر صلوات اللهم صل على محمد خداوند کریم کے احسان نے امام حسین علیہ الصلوۃ والسلام سے بات کرنے نو شما تم سن شیان مس تم سن محبین مس تھئی سو نا تے شامل خدایا واسطے چھ یہ شب عاشور یم تے گناہ یم تے خطا یم تے اسیان یم تے حرام کری سانے اتھو یوان چھ یا ازبرہ آمس چھ واسط دمو یم شبک بے یم شب کی شہیدو حضرت سید شہداء علیہ السلام و سلام سے آشور چھ واسط من شہداء کربلا چھ واسط خدا بندہ سانے سر بھی گناہن کر دی حرام یم تے اس حاجات چھ مد نظر مراد چھ مناجات چھ سوال چھ خدا بندہ پنس درگاہ سمجھ کر سن جمی حاجات روا بیمارو چھو التماس کو خدا بندہ امت بیماری تا امید چھ سان خدری دعا کر یس چھ بس امت بیمار دارو میں التماس کو یا امت نظر چھو بیمار ذہن سمجھ چھو بیمار یمن اوتری کل شبر مزبوط التماس کو خدا بندہ یہ بیمار کر یہ میں آن شفا لاجر عطا حاضرین بیمار از زن از مرد یہ تی بیمار چی کو مرض اسنا چی گرفتار خدا بندہ پن لطف کر زک دوا پن کرم کر زک شفا پن دوا خرم کر زک دوا پن شفا خرم کر زک شفا بر محمد و آل محمد صلوات گرہ محرم پہ لئیمیس شبستان اس موضوع سورہ لقمان چا آیت یہ میں ایک ایک میں تودس خدمت اس غالباً اکو آیت پہن بہرحال آج شب عاشورات آج روٹی لک موضوع کا میں کرتا ہوں انتخاب سورہ کوثر یہ شمون پھر سورہ آخ بے سو سور یو سسر زمانی آدھ
لوکٹن بڑن زنانن مردن بڑن جوان نماز منز زیادہ تکرار سورہ کوثر کرن انا شروع چھ گژھان انا سۭتۍ انا آتیناک الکوثر بے شک مےٚ کوٚرمے ژےٚ عطا کوثر خدا فرماوان رسول اسلامس یا رسول مےٚ کوٚر مےٚ ژےٚ کوثر عطا مےٚ دیُتمے ژےٚ کوثر دِمو اکھ اجمٲلی نظر کوثرس کُن تہٕ کوثرس کیاہ چھُ واشب عاشوراہس قرآنِ مجیدس منٛز چھُ ژورے سورٕ کُل یِم شروع چھِ گژھان اِنا سۭتۍ اونلی چھِ ژور سورٕ یِم شروع کمہِ سۭتۍ چھِ گژھان اِنا سۭتۍ اکھ چھِ یِہے اِنا آتینا تس بیاکھ کٔرِو اِنا انزلنا فی لیلت الہجر ترٛیِم اِنا ارسلنا نوحن سورہ نوح ژوٗرِم اِنا فتحنا لک فتحن ژور سورٕ چھِ اِنا سۭتۍ شروع گژھان دَپو یہِ چھُ اکھ یہِ ہسا یہِ اتفاق چھُ اَدٕ گٔے تہٕ گٔے وَنہِ اَسہِ کیاہ چھُ اَتھ سۭتۍ چھُ قۄران مےٚ ووٚن تۄہہِ اَمیُک اکھ اکھ حرف چھُ معنی تھاوان اگر کُنہِ سوٗرِ یُس سب بِہوٗ گۄڈٕ چھُ سب چھُ نہ وَنان یِمن سبے سمربِکل آلا یُس سب بِہوٗ سبے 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 گۄڈٕ چھُ اَتھ چھُ فلسفہٕ پَنُن الگ اگر کُنہِ سوٗرِ یاسیٖن چھُ گۄڈس الف لام میم چھُ گۄڈس تاہا چھُ گۄڈس یا بیٚیہِ کانٛہہ مقدعت حروف چھُس گۄڈس تتھ چھُ فلسفہٕ الگ یہِ چھُ باضٲبطہٕ یِم علومِ قرآنٕکۍ مٲہِر چھِ تِم چھِ وَنان یہِ کیازِ چھُ ہُہ کیازِ چھُ ییٚتٮ۪ن کیازِ چھُ یہِ لفظ ہُتٮ۪ن کیازِ چھُ ہُتٮ۪ن کیازِ چھُنہٕ ییٚتٮ۪ن کیازِ چھُ یہِ چھُ قرآن یہِ چھُ خۄداے سُنٛد کلام اتھ منٛز چھُنہٕ اکھ ایلفابِٹ الف تہِ چھُنہٕ اتھ منٛز اِضافہٕ کِہیٖنۍ یتھ نہٕ کانٛہہ معنی آسہِ ہن مگر چھا قۄران موجزٕ رسوٗلِس منٛز یِم تہِ نبی خۄدایَن سوٗزۍ خۄدایَن سوٗز تِمن موجزٕ سۭتۍ سۭتۍ بیٚیہِ الگ الگ موجزٕ حضرت داوٗد سُنٛد موجزٕ کیاہ اوس شِستر پِگلاو لوہا اوس پِگلاو حضرت عیسیٰ سُنٛد موجزٕ کیاہ اوس مردن کران حضرت موسیٰ سُنٛد موجزٕ کیاہ اوس اصل اصل سُلیمان علیہ السلام سُنٛد موجزٕ کیاہ اوس یُس تہِ نبیا سوزنہٕ آو پتھ نبیس اوس پنُن پنُن موجزٕ سۭتۍ رسالت امام حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد موجزٕ کیاہ اوس قرآن تَوے گٔے عرب سٲری پریشان اگر حضرت عیسیٰ یِتھ پٲٹھۍ اوس موجزٕ یا یِم تہِ پیغمبر صٲبَس برونٛہہ انبیاء آے تِمن ٲسۍ پَنٕنۍ پَنٕنۍ موجزٕ کانٛہہ اوس مردن زِندٕ کران کانٛہہ اوس خۄدایَس سۭتۍ کَتھ کران کانٛہہ اوس شِستٕر پَنٕنہِ اَتھٕ پِگلاوان کٲنٛسہِ بَنٲو ناو کانٛہہ آو مٲلۍ سٕنٛدِ وَرٲے بَدلیا پرٛٮ۪تھ کانٛہہ چھُ پَنُن موجزٕ مگر یہِ چھُ گۄڈنیُک نبی یُس وَنان چھُ میون موجزٕ چھُ یہِ کِتاب یہِ چھُ میون موجزٕ قۄرانِ مجیٖد چھُ میون یہِ اوس نہٕ عربِکٮ۪ن وَیان کینٛہہ یہِ اوس نہٕ عربِکٮ۪ن وَیان کِتاب کَتہِ ہیٚکہِ موجزٕ ٲسِتھ تۄہہِ چھو یہِ پاے ییٚلہِ تہِ کٲنٛسہِ نبیَس موجزٕ آو عطا کَرنہٕ سُہ آو تٔمِس پَنُن زَمان وٕچھِتھ عطا کَرنہٕ یہِ اَتھ زَمانَس منٛز چَلان اوس تَمہِ ساتہٕ تی دِنہٕ تَمہِ کُے توڑ آسہٕ دِنہٕ تَمہِ کُے توڑ حضرت عیسیٰ علیہ السلام سٕنٛدِس زَمانَس منٛز ٲسۍ طبیٖب تَبابت ڈاکٹر ٲسۍ تِم ٲسۍ عروٗجَس پٮ۪ٹھ بٮ۪مارَس ٲسۍ ٹھیٖک کَران خۄدایَس پیوٚو اَمیُک توڑ سوزُن یُس یہِ پَنُن اِدعاے نبوت ہیٚکہِ کٔرِتھ أمۍ لوگ حضرت عیسیٰ سُنٛد سُہ موجزٕ أمۍ کٔرۍ مۄردَے زِندٕ حضرت موسیٰ سٕنٛدِس زَمانَس منٛز اوس سحر جادوٗ یہِ اوس زَبردَس چَلان حضرت موسیٰ آو اَسا دِنہٕ ییٚمۍ سحرَن تہٕ توڑ یِتھے پٲٹھۍ حضرت داوٗد سُنٛد زَمان حضرت سُلیمان پرٛٮ۪تھ کانٛہہ نبی آو پنٛنہِ سوسایٹی مُطابِق سوزنہٕ یُس تٔمِس سوسایٹی ٲس تی ہٮ۪تھ آو سُہ
ؤلف پگاہ سون امید آخر امید فردا امام قائم مہدی آخر زمان اک صلوات ہاں اللهم صل علی محمد وآل سون امید فردا یہ میمن سکیا ہے سمانا وينكس كيا چيز شو اول مجس سكيا كاتي وان سكيا هتي دين تمس كيس تي چيز آسن يس وين كي كيس يا تود كاي وين كيس تكنولوجي اول مجس بيت سكيس تكنولوجي هم تود كارو وين كيس نيوكليير پاور سكيس نيوكليير پاور هم تود كارو پرتكا نبي آو پانيس اكاردين تل تهند زمان يس اوس تهت مطابق آو لیس إذا بدي إمام أنت مش فارقها وكرا النبي إيش اسمه تي؟ ولي إمام الزمان السجون شو؟ تمشي شو يات زمان السجون؟ يم زمانك أوزار استعمال كارن؟ أشاد بيرا كات؟ يم تكون النبي كه النبي أكون زمان السمس تم كرن تم براي زمانك كتير استعمال؟ حضرت داود الكور من حضرت نوح سج زمانك كتير استعمال كتير؟ تري بالهم بروك هاي مش ديوان؟ آخر ستون ایج برونز ایج چلیں یہ ہسٹری میں ڈیوائیڈ نہیں پر ہسٹورک ویپنز چھ الگ میڈیول ویپنز چھ الگ ماڈرن ویپنز چھ الگ نبی یت زمانس مز آو تم کر پنج زمان ٹول استعمال نبی یت زمانس مز یست پیغمبر آو تم کر پنج زمان کے ہتھیار استعمال پیغمبر صبر کر تلوار استعمال تم کر نہ حضرت نوح سن پٹھن ڈاکور استعمال کی ممكن چھ حضرت نوح سن وز اسن تلوار گمس ایجاد کی مثال ممکن چھ ایشن پائی گو پرتھ کانہ نبی چھ پنن زمان ویپن استعمال کر پنن زمان ٹول استعمال کر می وان تیلے ال مہدی زمان آخر زمان علیہ الصلوۃ والسلام تشریف انن کم کس ویپن کرن استعمال تم کم ابزار کرن استعمال سو کس ٹول کرے استعمال تم سن یمے ٹول آسن مگر سکر یمو ٹولو سن ازی ٹیکنالوجی فیل بیکار تیسنس یہ چھو پرت ولی خدا اس پنی زمان کی یوان امی زمان کی اس ٹول استعمال کرن امی زمان کی اس تھس ٹیکنالوجی شن تک چکرا ناکار اس یہ کرم چھ ایمان زمان علیہ السلام اس کر ونم چھنے یہ کات قرآن آو دنو موجز رسول اسلام اس قرآن اس خدا فرماوان قرآن اس ہیچ انیو بے کم آیت یہ جو تو تک موجزات اخر سے ایک بیاک سینٹنس پھر بے گئے یہ قرآن عرب شناس چھ عربی زانان چھ تیمن تک ہی بوزو قرآن مجید چھو ساک کتابا آک بیاک وپر سینٹنس ایک نو اور اس تھی نا تو پھٹ اینو ردو ہوئی چل مان یہ کتھا ہے کہ یہ زانان تیم یم ایکسپورٹ آسن عربی لینگویج قرآن اس بس چھو بری ازاد موجز واریہ زیادہ موجزی اس رسالت امامن تیم زمان کے لطن ہو تیم ساری شعر شعری اس عروج اس پر شعری اندہ رسالت امام آو آن زمان اس ٹیکنالوجی عروج اس پر کیا شعری اس جوان اس عروج اس پر شعری اس آن شعری کو توڑ قرآن مجید ہے پتہ اس آن شعرہ آن عربوک اے مجھ ایک اس دیوار اس پر لگت انہا آتینا کل کل سر ام لوک ات واپس بن کے جواب لائی سہازا قول البشر یہ ہے کہ انسان سے کلام ہوئے سید حتی ابو لہب تو ابو سفیان تو اس ام کتھن اعتراف کران آن یس محمد صلی اللہ علیہ وآلہ وسلم کتھ بنان چو یک قرآن یہ بنان چو یہ ماں چھے کتھ ہے الگ آت ہیچنا چھئی میں بیکا کات یہ مو قرآن کے موجز و بزبر میں اخ موجز کی سور سورہ انا آتینا اچھا میں ون یم سور سور انا سے شروع کا سان یم کیا اس حقا سان یہ شو نے اتفاق کی اچھو کوئی کن فلسف آخ اچھو کوئی کن وجہ آخ سورہ فتح یہ تھی کسان شروع کیم سے انا فتح سورہ نوح انا ارسلنا نوح سورہ قدر انا انزلنا ہو فی تو سورہ کوثر انا آتینا کر یہ من چھو فلسف آخ یم چنوائی سور چورے سور چھم کل چنوائی سورن مزن چھو خدا کانت کان خوش خبری رسول اسلام اس دیوان اوہ چھ انہا سے شروع گا قرآن ایجاز بچھو موجز بچھو معمولی کتابہ کی
سورة فتح احمد سو خوش خبری فتح نصر اپج انا فتحنا لك فتحا مبينا ليغفر لك الله ما تقدم من ذنبك وما تأخر ويتم نعمته عليك اذا من احمد سو کامیابی خوش خبری رو سورة فتح دیتا سورة نوح انا ارسلنا نوحا الى قومه احمد سو پرانی نبیان کیا خور کے مدیور میش کامیابی احمد سو امیش خوش خبری سورة قدر انا انزلناه في ليلة القدر اتما چھ خوش خبری قران دتمے قران چھ خوش خبر یل نوحس مز سورة نوحس مز اخ خوش خبری چھ سورة فتح مز بیا خوش خبری چھ انعام چھ انعام یہ خدا دیوان نوحس مز اخ انعام فتح مز اخ انعام قدر مز اخ انعام یل کیم انا سے شروع کا سان چھ یہ سور چھ اس میں پر یہ چھ گسان انا اتا انا کل کوثر اتھ مز تہ گژھ انعام آسن یہ عقل تہ کران تسلیم مز تہ انعام یت مز تہ گژھ انعام آسن خوش خبری آسن یت مز کس انعام رسول خدا اس دن تعیل یہ پات گڑ مز تہ منی بروٹھی بنی نہ کیا بہ پکنا رد مسان رد مسان کیا اگر بروٹھی بنی اتھ مز لے پات تو مزے گی چھ یم مون تی چھ اون بیت مگر ونی ون بہ سا کت یس کس واش کرس ات مز آو دن انا آتینا کل کوثر یا رسول مے کور مے ژے کوثر عطا مے دت من کوثر ات مز کوثر چ خوش خبر ات مز کس خوش خبر چ کوثر یعنی ات مز چ یوان کوثر دن کوثر مطلب ہوئی تو کیا کوثر درام چ کثرت مز کوثر گو واری انا آتینا کل کوثر یا رسول مے کور مے ژے واریہ عطا کیا کورس خدائے واریہ پونسہ دت نسا واریہ دولت دس نسا واریہ اچھا اولاد دت نسا واریہ نا تیل کیا دت خدائے واریہ طاقت دت نسا واریہ زسور چھ کوثر چھ قرآنس مز دون چھ کوثر نام أکس چھ کوثر نام بیاکھ چھ کوثرس ہیو نام مگر کوثر اپوزٹ تکاثر کوثر تہ گو واریہ تکاثر تہ گو واریہ کوثرس مز تعریف تکاثرس مز مخالفت تہ مذمت کوثرس کران خدا تعریف تکاثرس کران مخالفت دپان تکاثر مہ کریو الہاکم التکاثر ہائے افسوس یمن تکاثر کرن والا سمبران سمبران واریہ کیسے خاص ون چھ تو رۄپیہ یڈ یوان بیٚیہِ گوٚژھ آسُن زٕ گاڑِ اگر ترٛیٚیِم گٔژھ آسُن پونٛسہٕ گوٚژھُن بیٚیہِ آسُن زٔمیٖن گوٚژھُن اَمہِ کھۄتہٕ زیادٕ جایداد گوٚژھُن اَمہِ کھۄتہٕ زیادٕ ہیلی کاپٹر گوٚژھُن گۄڈٕ گٔژھِن بیٚیہِ ترٛےٚ آسٕنۍ مِثال یہِ گوٚو تکاثر تکاثر تہِ گوٚو واریاہ کوثر تہِ گوٚو واریاہ تیٚلہِ کیٛازِ خدا وَنہِ کٔرِم کوثرس کران تعریٖف تکاثرس کران مخالفت کوثر تہِ اگر واریاہ گوٚو تکاثر تہِ گوٚو واریاہ فرق کیاہ چھِ اتھ فرق چھِ اکھ کوثر گوٚو چیٖز آسہِ کمٕے اثر آسٮ۪س واریاہ خیرِ کثیٖرت وَنو برکت برکت تۄہہِ چھُو وٕچھمُت کانٛہہ انسانا تیُتھ کٲنٛسہِ دہ نیٚچی دہ نیٚچی چیٖز واریاہ مگر اثر نہٕ زیادٕ کٲنٛسہِ اکُے نیٚچوٗ چیٖز کَمٕے مگر أمۍ نیٚچی ناو کوٚرمُت روشَن ہُمو دَہو نیٚچیو پرٛابلِمٕے پرٛابلِم کَرِمَژ گوٚو چیٖز اَکُے آسُن یا کَمٕے آسُن اَمہِ چیٖزُک اَثر آسُن واریاہ یہِ گوٚو کوثر تکاثر گوٚو چیٖز آسُن واریاہ اَثر آسُن کَم یہِ چھِ فرق تکاثرَس تہٕ کوثرَس ولید اِبنِ مُغیرہ ولید اِبنِ مُغیرہ أمِس ٲسۍ پنٛداہ نیٚچی چیٖز ٲسۍ اَسہِ واریاہ ابوٗ لہب نیٚچی واریاہ ابوٗ جہل زٕ ترٛےٚ نیٚچی ابوٗ سُفیان باقٕے بٔڑۍ بٔڑۍ گرٛنٛڈ تمہِ زمانٕکۍ تِمن ٲسۍ اولاد واریاہ یور اوس رسول اللہ أمِس کٔژ اولاد ٲسۍ کٔژ اکھ بس اکھ اکٕے کوٗر بس حضرت فاطمۃ الزہرا
يوم البيز كور اللي احنا يوم جو تمشي حضرت خديجة سلام الله عليها تمن كور البانس سج عالم تم سنز بني هنس كور بات راشت برسالة مولا تم راشت رسول خدا رسول سنج سنب مزر اخ كور گو ہور چھ چیز واریہ اثر چھن یور چھ چیز کم ہوئی امیک اثر چھ پور دنیا اس پر کت پر ہے یہ دنیا اس مت سے یہ جائے تک اثر تج وچھن سید سادات پر کن جا یہ چھ کاو سرک اخ بڑ بار دوت نے چیز کم اثر زیاد اثر زیاد چیز کم اثر زیاد وہ بدن اخ مسئلہ اخ إنا آتينا كالكوثر يا رسول نقول ما كوثر عطا فخر الدين رازي ش اهل سنت مفسر يمكن يكان تحسين كبير اسمزن كوثر اسمش شو مراد اقيت كني ذات حضرت فاطمة الزهراء كازي رسول الله صلى الله عليه وسلم تشك أبدر يا رسول تشك نقطر ضروري نو بان سبات بام بام اسدوك كرا إنا آتينا كالكوثر يا رسول سم بامر مكور ميسا كوثر أتا فصل لربك ونهر تكر خداي سنز نماز بار بيكر ونهر اونتا شك نهر كرا اونٹ ایل مارون آسی یا تمس نیز لگاوان ہٹس نچس چھری لگاوان ہٹس پتہ ذبح کر گو کمزور گسان امس اونٹ اونٹ خون سنا نیرت اتھ ونان نہر کر خدا فرماون یا رسول مے کور مے کوثر عطا میون تعریف تسبیح کر بیئی کر قربانی نہر کر کوثر نہر پتہ ان نشان اکر ولن یم چان دشمن چھ تم چھ ابدر سنو چھک نہ یا رسول ابدر ابدر گو نیا پوتر مگر ابدر مانی گو نیا پوتر کی ابدر اسی وان نیا پوتر سے خطر استعمال کرن یہ اس پام اخ عربس مز تو چھ پے ابدر کے مس چھ ونا ابدر چھ ونا لٹ چٹس دوم بریدا لٹ چوٹ اگر کان جانور آسی تم تھس لٹ نیو چٹس امس ونا ابدر کیا ہے یہ لٹ چھ پت پت پکان امس یعنی پانس پت پت چیز سر پکان یمس نہ کہین آس تم ون ابتر ویمس نہ انسانس پانس پتھ کن کھا اولاد آس کہین تمس تھی ون پام ریسس ون ابتر ثی پانس پتہ کن کہ رسالت امام صلی اللہ علیہ وآلہ وسلم اکی کور آئی پہ دنیا باقی اولاد گئی تم درائے تم گزرے پتہ اسی مشرقین مکہ امس پام پام کران یا رسول ثی پانس پتہ کن تک ابتر خدا ان کر نی پام برداشت ثواب یا رسول یمن وان ابتر یم مشم ز سو چیز دتمو تچ ونا کوثر ابترس مقابل کوثر اڑ ونان کوثر اس چھ مراد علم اڑ ونان کوثر اس نشن چھ مراد بہادری اڑ ونان کوثر اس نشن چھ مراد نبوت علم نبوت بہادری یم چھ الگ آمس قران اس ہوتن ابتر مائ نپوتر یل نپوتر مقابل چھ خدا دیوان کوثر امی مطلب کیا گو کوثر چھ اکی ذات حضرت فاطمہ زہرا السلامات کوثر چھ اکی ذات جناب زہرا سلام اللہ علیہ ذات بیا سلامات پڑھو کوثر یعنی مے دس مچا اکی کور مگر ام کور ہند اثر آس واریہ زیاد امس نسل بچائی دین رت لگ یوند چھپی دین اسلامس ہمن چھ واریہ اولاد سو کو تکاثر تم لگن نہ کونی صرف مے کوثر اچھا وہ ون بہ اچھ سورہ کوثر اس متعلق کیا کت انا آتینا کا قرآن مجید اک اعجازہ اک
یہ کیا وجہ اگر کانٛہہ گۄڈٕ سِپار پَران تہٕ دوٚیِم سِپار چھُ پَران پَتہٕ تٔمِس سورُے قۄران تَگان پانے پَرُن چھُنا کانٛہہ پَران اَکٕے سِپار سُہ ہیٚکان پَتہٕ باقٕے سِپار تہِ کیٛازِ قۄرانَس منٛز یِم تہِ وٲڈ چھِنا اِستعمال گٔمٕتۍ یِم تہِ الفاظ تِم چھِ ہی یا یہِ اللہ زیٖن آمُن کوٗتاہ چھُ قۄرانَس منٛز افلا تاکرُن کوٗتاہ چھُ قۄرانَس منٛز ہُم فی ہا خالدُن پرٛٮ۪تھ سوٗرِ ہِنٛدۍ وٲڈ چھِ پرٛٮ۪تھ سوٗرِ منٛز پیٚوان تَوَے چھِ اِنسان گژھان پَتہٕ باقٕے سوٗر پَرٕنۍ آسان پَتہٕ چھُنہٕ باسان کینٛہہ سِوایے اَکھ سوٗر سورہ کوثر اَتھ منٛز چھِ کینٛہہ وٲڈ کینٛہہ لفظ تِم چھُنہٕ پوٗرٕ قۄرانَس منٛز کُنی جایہِ وسوٗخ سان ذِمہٕ دٲری سان چھُس مٮ۪مبرَس پٮ۪ٹھ یہِ اَکھ کَتھ کَران عرض نیٖرِو ژھٲنٛڈِو سورہ حمدٕ پٮ۪ٹھٕ وَناسَس تام آ تَے نا کا یہِ چھُنہٕ کُنے جایہِ قۄرانَس منٛز صرف سورہ کوثرَس منٛز کُنے جایہِ چھُنہٕ قۄرانَس منٛز آ تَے نا کا یہِ چھُ فقط تہٕ فقط کَتھ منٛز سورہ کوثر نا تَے نا کا اچھا یوتی ہیٚکہِ قۄرانَس منٛز ٲسِتھ یوتی آسہِ موتی آسہِ عطا آسہِ آ تَے نا کا چھُ یی نہٕ کُنہِ جایہِ فقط سورہ کوثر گوٚو اَکھ چیٖز الکوثر الکوثر کوثر یہِ چھُنہٕ پوٗرٕ قۄرانَس منٛز کُنے جایہِ سورہ حمدٕ پٮ۪ٹھٕ وَناسَس تام یِمن ترٛہن سِپارن منٛز چھُ لفظ الکوثر کُنے فقط تہٕ فقط چھُ سورہ کوثرس منٛز گٔے کٔژ دٔیِم وَنہر یہِ چھُنہٕ پوٗرٕ قۄرانَس منٛز کُنے جایہِ فقط سورہ کوثرس منٛز شانہِ اکا یہِ تہِ چھُنہٕ پوٗرٕ قۄرانَس منٛز کُنے جایہِ شعوٗن آسہِ مشعوٗن آسہِ شان آسہِ شانہِ اکا چھُ یی نہٕ یہِ چھُ فقط سورہ کوثرَس منٛز اچھا بیٚیہِ اَکھ کَتھ بَس یِمَے ژور لفظ چھِ یِم تِم یِم چھُنہٕ قۄرانَس منٛز کُنے جایہِ فقط سورہ کوثرَس منٛز کیٛازِ خۄداوٕنۍ کٔرِمَن بَنوو سورہ کوثر مُمتاز یہِ بَنووُن الگ یعنی اَتھ ہِش گژھِ نہٕ بیٛاکھ سورہ آسٕنۍ نہ اَتھ سورہ ہِش گژھِ نہٕ بیٛاکھ سورہ آسٕنۍ کیٛازِ یَتھ ذاتَس سۭتۍ سورہ کوثر منصوٗب چھےٚ ییٚمہِ ذاتہٕ چھِ یہِ بَجٲیی تہٕ تٔمۍ سٕنٛز تعٲریٖف کَران چھےٚ نہ چھےٚ جِنابِ زہراہَس ہِش بیٚیہِ کانٛہہ خاتوٗنا تہٕ بیٚیہِ کانٛہہ مخلوٗقا موٗجوٗد نہ چھِ سورہ کوثرَس ہِش بیٚیہِ کانٛہہ سورہ موٗجوٗد قۄرانِ مجیٖدَس منٛز یعنی خۄداوَنٛدِ کٔریٖمَن کوٚر نہٕ برداشت یہِ حضرت زہرا سلام اللہ علیہ ہِش چھا بیٚیہِ کانٛہہ تٔمِس ہیوٗ چھُنہٕ کٕہٕنۍ چھُیی نہٕ کانٛہہ تہٕ تٔمِس منصوٗب یۄس سوٗر چھےٚ سورہ کوثر سورہ کوثرَس ہیوٗ تہِ گژھِ نہٕ آسُن بیٛاکھ کٕہٕنۍ تہِ سوٗر یہِ کوٚر نہٕ خۄدایَن برداشت کوثرَس نِش چھُ مُراد جِنابِ زہرا تٔمۍ سٕنٛدِ اولاد اے آیما اِمام کوثرَس نِش چھُ مُراد نسلہِ کوثر یعنی کوثر خۄدِ جِنابِ زہرا تٔمۍ سٕنٛدۍ اولاد یعنی چیٖز کَم اَثر واریاہ بیٚیہِ ٲسۍ تَتھ زَمانَس منٛز کینٛہہ پامہٕ یِوان رسول اللہَس دِنہٕ مےٚ وَن نہ سورہ کوثرَس کیٛاہ چھُ واٹھ یَتھ شَبَس سۭتۍ کَرٕ بہٕ اَمہِ پَتہٕ عرض پام ٲس دِوان دِنہٕ أڑۍ ٲسۍ وَنان یا رسول اللہ اِنَّکَ لَمَجْنُون ژٕ چھُکھ دیوان نعوذ باللہ خۄدایَن کوٚر نہٕ یہِ برداش خۄدایَن فرمو ما اَنتَ بِنعمتِ رَبِّکَ لِمَجْنُون مےٚ وَن حبیٖب چھُنہٕ مجنوٗن نہ دُشمَن ٲسۍ أسۍ پام دِوان لستہ مُرسلم ژٕ چھُکھ نہٕ رسوٗل اَپُز چھُکھ وَنان نعوذ باللہ خۄدایَن کوٚر نہٕ یہِ تہِ برداش اِنَّکَ لَمِنَ الْمُرسَلِ یا رسوٗل بے شک ژٕ چھُکھ مُرسلی یِمَن وَن لُکھ ٲسۍ پامہٕ دِوان وَہوٗ شاعِرُن مجنوٗن رسوٗل چھُ شٲعر تہِ بیٚیہِ چھُ مجنوٗن تہِ خۄدایَن کوٚر نہٕ یہِ تہِ برداش وما علمناہُ الشعر وما ینبغی مےٚ ہیٚچھنو نہٕ قۄران شٲعری کینٛہہ رسوٗل چھُ نہٕ شٲعری کَران یہِ چھُ کلامِ خۄدا یِم تہِ پامہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلمَس رَٹنہِ پیٚیہِ نےٚ پوٚتُر چھُکھ یِتھ پٲٹھۍ چھُکھ خۄدایَن دیُت پرٛٮ۪تھ کُنہِ جواب ییٚلہِ ووٚن حظ ژٕ چھُکھ اَبہٕ دَر تہٕ نےٚ پوٚتُر خۄدایَن ووٚن اِنا آتَے نا مےٚ کوٚرمَے ژےٚ کوثر عطا چون ناو روزِ زِندٕ مگر کوثر پَتہٕ چھُ لفظ وَنہر یعنی یُس کوثر مےٚ ژےٚ عطا کوٚرُے نسل مےٚ ژےٚ عطا کوٚرُے اَتھ نسلَس چھُ قۄربٲنی دِنۍ اَتھ نسلَس چھُ رَتھ پَنُن دیُن اَتھ نسلَس چھُ خوٗن پَنُن دیٖنہِ اِسلام بَچاونہٕ خٲطرٕ عطا کَرُن
یہ چھ سورہ کوثر یم تمن دہن بعض یہ ہسا یہ قرآن مجید مز کلمہ کوثر یعنی برکت چیز کم اثر زیادہ کم انسان چھنا کن سات ونان بہت چھس زین لچھ روپیے ریتس مگر پھو گسان سرسے اٹھ کم ون ترہ ساس زین مگر شکر خداس کن یہ کیا ہو گئی کثرت تقاصر یہ گو کوثر فرق چیز واریہ اثر کم بہت زین لچھ زلچ پی کت گسان چیز واریہ اثر کم یعنی برکت نا آسان کہین کوثر کیا گو چیز کم اثر واریہ زیادہ تقاصر کوثر تقاصر اک مثال اک دم بہ یہ کٹھ زیوان کٹھ کٹھ کز بیک وقت ماج نش مز نیران تیر اک یا زیوان دکن کن سات اکثر اک خون کتیا زیوان بے شمار واریہ استعمال کم زیادہ کٹھ کن ہون کٹھ دنیا مز تر کٹھ کن ہون یہ کرو گوگل پہ سرچ کٹھ سر یہ کیا گو چیز کم اثر ہو چیز واریہ اصل نمن کی ون سے کھ قوم لکٹ یہ کس تان نفری کس تان پرسنٹ یہ نہ اگر یہ قوم منسلک کوثرس سہد اثر آہ زیادہ اگر ژتری وہر تم یل تراوہ تو مین بازر کن پھرنا پور دنیا کر نظار نسل کوثر پیروکار کم سلوات اوٹھم دہل وش زمانن کوثر اثر کیا کس تان پرسنٹ چیز کم اثر یہ واریہ زیادہ دنیا مز یہ کت لبنان گسو تت یہ کوثر کت چیز کم یہ کس پرسنٹ نفر یہ کتیا عراق گسو یہ کت واپس یمو ایران یہ کت اچھر چیز کت دنیا راج کوثر کران چاہے سہ سید علی حسینی خامنہ سید علی حسینی سیستانی سید حسن نصر اللہ بیت چیز کم قوم لوکٹ اثر زیادہ دنیا پر غالب یم حکومت دب دب یوند کت یوز چرچ یوند بڑ بڑ سران دنیا بڑ بڑ تم ملک تم دنیا یہ ونان سپر پاور تم کھوچان یمن کتن تھن نفر باقی یہ تمہن کون کھوچان تمہن پہ کیا اقتصادی پابندی تہن جنرل کیا دن دہاڑے مارن تمہن کون تھی کھوچان تمہیں یہ تمہن پیٹرول یوتا نیران ملکو مز تمہیں یہ دب دب ول تمہن ملک آباد تمہن کون کھوچان تھی کز یمن کھوچان یہ کس تین نفری دنیا مز کوثر طاقت یہ کوثر طاقت ہوں تقاصر یہ برکت چیز کم اثر زیادہ اگر ثوثر پیروکار اگر کس تان نقلی تک کس تان پرسنٹ تک ٹھیک اثر واریہ زیادہ ہے اس کوثر مانن ول اس کوثرس پت پت پکن ول اس کوثر کے دروازے مرید اس اگر کمی تان یہ گوبی آسان اگر نہ کھانا کوثر کے دروازے مرید آگر سہ واریہ تم توتہ لوت آسان یہ فرق سنس خونس قیمت زیادہ تک گوبر واریہ زیادہ باقی ہند خون تک لوسری یہ مثال یہ سو مثال اس تھی پنو اچھو وچو تو ان وول زمان کر یعنی وانے ات جواب ان وول زمان ان وول زمان دنیا مز تشیع زمان شیت زمان سربراہی تمس کرس امام حسن پیروکار تشیع امامت کریں تشیع لیڈرشپ کریں کیا انا آتا انا کل کوثر وعدے خدا تو خدا پن وعدہ پور کر سلوات
صلى الله محمد اچھا گو برکت کُنہِ منٛز آسن کُنہِ منٛز نہٕ برکت آسن برکت لفظِ برکت چھُ قۄران سٕے منٛز آمُت دۄیہِ ترٕٛہ لَٹہِ ییٚلہِ کہِ تفسیٖرِ نوٗر حضرت آیت اللہ محسن کرایتی سُنٛد چھُنہٕ لیکھِتھ تھوٚمُت برکت لفظ چھُ قۄرانَس منٛز کٔژِ لَٹہِ آمُت دۄیہِ ترٕٛہ لَٹہِ بارکا تبارکا بوٗرِکا بارک اللہ یہِ گٔے برکتٕے برکت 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 و برکاتُہُ برکت تہِ گوٚو یی چیٖز آسہِ کَم اَثر آسہِ زیادٕ یعنی کوثرُک پَرلَن کوثرُک پَرلَن برکت گوٚو چیٖز کَم اَثر کُنہِ ساتہٕ آسہِ زمانہٕ برکتُک زمانہٕ کانٛہہ شب چھُ آسان برکتُک شب تۄہہِ چھُو سُہ سَمجمُت لیلتُ القدر خیر من الف یہِ اکھ شب چھُ ساسو رٮ۪تو کھۄتہٕ گٔے یورٕ اگر ترٛکرِ ہِنٛدِس پٲترِس پٮ۪ٹھ ساس رٮ۪تھ ترٛاووکھ یورٕ ترٛاوَن شبِ قدر اَکُے دۄہ گۄڈٕ کَتھ چھُ بیٚیہِ ووٚن نہٕ ساس رٮ۪تَن برابر نہٕ ساسو رٮ۪تو کھۄتہٕ افضل یہِ ووٚن نہٕ خۄدایَن کوٗتاہ افضل دۄگنہٕ ہا ترٛۄگنہٕ ہا ژۄگنہٕ ہا پانٛژھ یہِ ووٚنُے نہٕ خۄدایَن یہِ چھُ سونٛچہِ لایق کَتھ شبہِ قدر چھُ ساسو رٮ۪تو کھۄتہٕ افضل مگر یہِ ووٚن نہٕ کیٚنٛہہ کۭژاہ چھِ افضل دۄگنہٕ افضل چھا ترٛۄگنہٕ افضل چھا دہ گَنہٕ افضل چھا یہِ چھا افضل یعنی یہِ ہیٚکہِ پَنٛژاہ گَنہٕ تہِ افضل ٲسِتھ ساسو رٮ۪تو کھۄتہٕ سونٛچُن لایق کَتھ گوٚو کُنہِ ساتہٕ ہیٚکہِ زمان بابرکت ٲسِتھ زمان زمانے بابرکت کُنہِ ساتہٕ ہیٚکہِ مکان بابرکت ٲسِتھ اِنا اولا بیتل وزناس للزی بکتن مُبارکن خانے کعبٕچ زٔمیٖن چھو مُبارک زٔمیٖن گوٚو کانٛہہ کُنہِ ساتہٕ ہیٚکہِ زمان بابرکت ٲسِتھ کُنہِ ساتہٕ ہیٚکہِ مکان بابرکت یعنی یِم زٕ رقٕص نٮ۪ماز ییٚتہِ پَرکھ تِمے پَرکھ خانے کعبس نِش برابر چھا کِہیٖنۍ چھَنہٕ تَتھ چھِ برکت واریاہ زیادٕ یِم زَرا کٔژ وٕنکیٚس پَرکھ تِمے پَرکھ ترٛووُہمہِ شبہِ قدر برابر چھا ہُتھ چھُ برکت زیادٕ یا آسہِ زمانَس منٛز برکت نَتہٕ آسہِ مکانَس منٛز برکت نَتہٕ آسہِ کٲنٛسہِ شخصَس برکت حضرت عیسیٰ سٕنٛدِ خٲطرٕ آو وَننہٕ جعلنی مُبارکا بہٕ بَنووُس خۄدایَن مُبارک مےٚ منٛز چھو برکت یا آسہِ کٲنٛسہِ ہٕنٛز عُمر بابرکت حضرت آیت اللہ شیخ عباس قمی رحمتہ اللہ علیہ یہِ مفاد الجنان لیچھ کٔژ اور گُزریو یہِ اَکشیٖتھ وُہُر گُزریو اکھ ہَتھ تہٕ دہ جِلد کِتاب لیچھ أمۍ چھِ واریاہ کِتاب لیچھمٕژ تِمو منٛز چھِ اکھ کِتاب اکھ ہَتھ تہٕ دہ جِلد یُس اکھ ہَتھ تہٕ دہ جِلد کِتابہٕ لیچھِ أمۍ گژھن نہ گۄڈٕ پَرمَژٕ آسان ساس کِتابہٕ اَکشیٖتھ أمۍ وُہُر گُزریو اِمام راحل حضرت اِمام خُمینی رحمتہ اللہ علیہ ییٖژ کٲم کٔرٕن اِنسان دَپان یہِ چھِ دَہَن نَفرَن تہٕ وُہَن نَفرَن ہٕنٛز کٲم چھےٚ یہِ وُہ اِمام خُمینی چھِ ضروٗرت اگر یِژھ کٲم کَرٕنۍ چھِ تیٚلہِ کٔر کُنسٕے زٔنِس یہِ گٔے عُمر بابرکت چیٖز کَم اَثر شبہِ قدر چھِ اَکٕے راتھ چیٖز کَم اَثر کوٗتاہ چھُس خانے کعبہٕ چھُ لۄکُٹ پانٛژَن مَرلَن ٹُکرٕ اَکھ چھُنا مِثال یا تاہ مَرلہٕ چیٖز کَم اَثر زیادٕ چیٖز کَم اَثر زیادٕ اَتھ صلواتھا پَرُن کوثر یعنی چیٖز کَم مگر اَمیُک اَثر آسہِ واریاہ زیادٕ اَکہِ دۄہ آو اَکھ فقیٖرا اَکھ بخدمتِ اِمامِ حضرتِ رسوٗلِ اعظم صلی اللہ علیہ وآلہِ وسلم یِم چھِ اوٲلٕکۍ دۄہ یِمن دۄہن ہِجرت گٔے یِم ٲسۍ صحابہٕ واریاہ کَمزور تہٕ رسول اللہ چھُ بِہِتھ أتھۍ منٛز آو فقیٖرا یا رسول اللہ خۄداے سٕنٛز وَتہِ دیٖتو کینٛژھا رسول اسلام چھُنہٕ دِنہٕ خٲطرٕ کِہیٖنۍ صحابیو تۄہہِ منٛز چھا کانٛہہ یُس تھوٚد وَتہِ أمِس دی کینٛہہ سٲری صحاب چھِ اَتھ چھٔنی رسول اسلام حضرتِ محمد مصطفیٰ صلی اللہ علیہ وآلہِ وسلم فرمو حضرتِ بِلالَس بِلال وَتھ یِہِنٛدٮ۪ن کوثر کِس دروازَس تَل یِہِنٛدٮ۪ن کوثر کِس دروازَس پٮ۪ٹھ کیٛاہ تَتہِ نیرِ نہٕ خٲلی تَتہِ اگر چیٖز کَمٕے دِنَس تَتھ کوٗتاہ آسہِ اَثر زیادٕ درٛاو حضرتِ بِلال نیوٗن یہِ فقیٖر پانَس سۭتۍ واتنووُن کوثر کِس دروازَس نِش کُس دروازٕ چھُ خانے حضرتِ زہرا سلام اللہ علیہا صلواتہا دکُل باب حضرت زہرا سلام اللہ علیہ مُژرو دروازٕ
یا رازی مرضی یہ چھ بابن یہ فقیر سوزمت پنید سان یم درواز مچ آج تا خالی درامتی کان یہ تہ گژھ نہ خالی نیرو جناب زہران تو نظر گرس کل اچھن کہین فقط چھ اک گردن بند ہار ہار گردن بند چھ بابن سوزی خالی کڈن بے اس تو تم درواز کا خالی نیرو ات درواز پر اگر دینی اسلام تہ آو نا اک لٹ دنس دینی اسلام یہ ات دروازس پہ پتہ دپی یزید چھ میں مٹومت ام کورس بہ ختم ام درواز پہ نیری برابر اک حسین دپس ست بچ اسلام اک ایک کوچ آمت نا ایک وٹے پلیو مت اسلام تو حسین چھ ایک وٹے پلیو مت وچھ سے اسلام آز کمزور گومت چھ خون ضرورت آز دی حسین خون یہ چھ دروازہ یوت یہ چھ گھر یوت یہ گھر کوثر گھر جناب زہران تل گردن بند دتن امس فقیرس یہ فقیر آو بخدمت رسول اللہ صلی اللہ علیہ وسلم یہ تمس مہاجر ایک انصار اس ونی نے انصار کے آئے ون انصار اس بسیت یہ انصار دی بیٹھ تو ون آو یہ فقیر تے اتھس کے گردن بند یا رسول جان کوری حضرت زہرا سلام اللہ علیہ ان دتن گردن بند تو رسول اسلام تلے گردن بند اتھس کے تمنا یہ چھو گردن بند با برکت یہ چھو کوثر کے دروازے مز درام یہ چھو با برکت کس چھو تہ مز سو یس یہ گردن بند مل ہے کس چھو سو یس یہ گردن بند مل ہے مگر یعنی رسول خدا گردن مز نظر پہ او شاس بک گردن بند وچت کس مہرین چھ سو یس خاندر پتہ پن ہار بدر در رائے خدا چھاک کس مہرین چھ سو یس خاندر کی گوڈن چ رس پن وردن بگر فقیر چھاکا مے شاک یوان ات حضرت زہرا کس موج چھ سو امس اگر فقیر تہ براندس پہ یہ تہ پن بچہ آس دہس روزدار پتہ تل یہ سوری غذا پتہ کمس دی فقیر مے شاک موج نظر تل حضرت زہرا سلام اللہ علیہ یل تہ دینس پہ کانہہ مشکل اس امے درواز درائے ساری امے گھر یہ گھر لوگ چھپی دینس امت مسلم بوزن پور مسلمان بوزن یہ کت بوزن کہ یل تہ رت تو خون لوگ امے گھر لوگ ژے کس وچھن بے کربلاس مز کربلاس مز کس چھ مقابل امام حسینس تت کس صحابین شوری چھ حقیقت اک شمر ابن زلجوشن زلجوش کس چھ رسول اسلام صحابی اس رسول اسلام پتہ پتہ پکان یہ شمر آسان لکٹ یل امس آسہ پن مول رن تھپ کت رسول کائنات برونہ کن بہناوان عمر ابن سعد ابن ابی وقاص سعد ابی وقاص کس چھ صحابی رسول اللہ ام آسان عمر سعد عمر کن تھپ کت واتمت رسول اسلام نش بیک واریا سنان بن انس یہ صحابی رسول عمر سعد یہ رسول صحابی یزید کس خود یزید معاویہ سن نیچو یمس بازی ونان معاویہ تہ اس تی صحابی کاتب وحی وحی اس لکھان معاویہ گو امام سن مقابل چھ کم تم یہ امس نس بڑ بابا سنس براندس پہ اس یوان گدا گری کرن آز آئی تمے ام سند زرس سر زٹن یہ صحابی یہ المیا یم تہ امت پتھ کن گزرے حضرت عیسیٰ حضرت موسیٰ حضرت داؤد کنس امتن چھ یہ کورمت یہ ان امتن کور مسلمانو یہ کور نا لا الہ الا اللہ پرن والو یہ کور تو چھ کنس کورمت کنس امتن چھ پن پیغمبر مرتھی تم سی پیغمبر سن درواز نار دتمت یہ کون امتن کور یہ فقط مسلمانوں کورمت یہ فقط یہ ویوت کورمت کنس امتن چھ پنس پیغمبر مرتھی تم سس کولس عدل بدل کورمت فقط یہ امت مسلمہ یہ مسلمانوں کور عدل بدل من کنت مولاہ فہذا علیم ال یہ وسط یہ دوستی کیا تھا یہ لڑائی گمس پتہ رسول نے چھ میں دوس بس مطلب کہ یہ کور کنس امتن یہ کور کن امتن فقط یہ امت آشورا کیا یوان اور یور کوثر دوسر تھے چیز کم اثر ہور ساسن مز تقاصر
چیز واریاہ اثر تہن نہ کہیں ونکنس یل دنیا وچھان چھ کوثر چھ بیت زندہ دوستن ہن ناو چھ ایتھے پٹ یوت دباونش کوشش کر زمان توت ابرو بے واپس کر بنا اچھ کھولس حرارت یتھ یعنی ش رسول اللہ صلی اللہ علیہ وسلم فرماوان ان للقتل الحسین یا فی القتل الحسین حرارتا فی قلوب المؤمنین امام حسین اس خونس مز امس دس شہید گسنس مز چھ حرارت اتما حرارت یہ گسن ٹھنڈ زدی چھا گسان ٹھنڈ نمان حسین یا چھا دو خود دو ابران گر کام گسان حسین یا چھو ابران حسین یا چھو ابران کام چھو نہیں گسان یہ گسن کام کیا جو وعدہ رسول اللہ صلی اللہ علیہ وسلم یا رسول ات وعدس چھ ساری سرچ مطابعت کرو ات وعدس ییتس کالس اس زوج ییتس کالس جان سن اولاد آج اس یوان پگا آسن یت جائے سن اولاد بہت اس سو شاید قبرن مز ددریا مت اس سو قبرن مز سن اولاد یہ ہوئی جائے اس تم رٹ مز سن اولاد تم تا آسن یہ ہوئی مشن ہے آج برو پنسا تا ہات وری اس سن پرن ار جائے آسن یمنی آشورا کی راتن مز خوشار نیرو گسو اگر انسان سو بوز نکتا کتا سو دل آسے کم مصنف کنسی مصنف یمو مرسی لشم شکتی ہزی قبر پر گز جو شب اوشو دی جو کان تات قبر ایجا اصن بانتے مرسی گز یہ چھنا اثر سید شہدہ نانی حسین اثر وچ یہ مرسی آز بران زہت وری لیکن آئے ون کس تو چھن مصر پھرا ون چھو چھو مز اوش واسا یہ چھنا موجز کیازِ تمو زن اس تمس روح کیا تھا ترومت مز مرسین مز اس پن روح عجیب مزہ اکھ ون تہ یل پھرنہ یوان چھ سن مصر یس مے پرت وری پھران چھ تہ پرت وری پران چھ ون چھ دار دار اتھ پٹھ اوش وسان یہ چھ نام موجز اگر سمندرس مز اس بڑ کن تلو پترو سمندرس مز یہ چھ کن بڑ آس تود بنا اس دائر تات مز چھ نہ یل اگر کن لاکھ کن بتراو دائر بنا یہ مکھ مگر اگر وہ بڑ کن تراو تک بن دائر تھوڑا پھرنس وہ اگر بوڑ ماؤنٹ ایوریسٹ انو بوڑ پہاڑا سن سنو سمندرس مز تک بن دائر وار سہ مکل اک دہ یا حسین ٹھے کیا تروو سان دلن مز ون دائر مکلان کہین سدہ شت وری گئی ون دائر ختم گسان چانہ موت دائر مکلانی قطر خون سید شہدا سن ون دائر خران خران نوان نو یمن شب آشور امر سن پرن سن ین واجن نسل تاس ایتی ویل قبر مز واتوس پت ونوس یا حسین آش تروک نزاس گناہ کئی تاس شکت کات بگو اسی سے چلیس ناو سج گنڈ نا آمد تبو ہیو چھو شیر سلائق مگر اس آئے گن دنیا روند ہم چھو ان سنگی کری بک ظلم اس میں شہر اس نام اس پر ظلم اس آئے مارن امام بار اس بم بلاسٹ آئے کرن خود کش بم بار آئے چھو ان اس نام اس پر یا حسین افریقہ اس من مرک اس چھو ان اس نام اس پر عراق اس من مرک اس چھو ان اس نام اس پر ظلم کر دہ لوٹ کرے امام بارگاہ ذالک تم بے بگئے تم نے امام بارگاہ مز دفن چیز نامس بڑی آباد اس مشراو ناو یہ سوال سون جان فدا اتنا اس پر سون مال فدا اتنا اس پر سون سوری گر بار تمام چیز فدا اتنا اس پر یا ابا عبداللہ الحسین شب و شورا اس سے برو کن دل پھوٹے تھا کرو کیا ودو ایسے مگر
مے ون یہ اوسر کت کت مصیبت اس واد ہے چن شہید کسنا سواد ہو کہ جناب زینب سس بوئے رس کسنا سواد یہ اوسر کت کت واد ہے کل چانے پات چان یتیم کوری کیا کرو تات پر واد اس لوگی نے کران اس دب اس اس تک میں دوست اس شنگو آز رات اس واللہ یا بسے اگر شنگی تھے یہ میں اس گری بیمار اس تم تیجی اس یو یا ابا عبداللہ گوار روز اس شنگی کامل مزلہ اس مالک شفاعت کرز گوار روز یا بسے اس شنگی نگر اسے آہد کرنے آزے سچن یا ابا عبداللہ سری گئی جمع اکسی جائی گئی جمع اس اگر خبر کوئی تھا اختلاف تھی پانوان چھا آسان یہ بھی چون ناو چھو یہ وہاں تیمی چھے سری یک جا کسا تیمی چھے تمام اگر اس خبر کوئی تھا اختلاف تھی پانوان آسان مگر چونس ناو اس چونس بین رسل جیس آک انو مظاہر گی پی اس کری اس وہ تیمیس چون ناو چھا آسان تیمیس چھنے اس تیمیس چھے سری اختلافات مشراوان یا ابا عبداللہ یہ مرض اوسی چھے شاید ازدراب مولا شبی اوشورا چھنے دپانا آسک یہ سکینہ یو سوینکس میں لیر لورش شنگیت پاگا کہتا ہے سیم غالباً یہ وقت آس نصف رات یا بڑ شام شان عاشور آس امام حسین علیہ السلام و السلام چھو انسان بلاوان خیم اس مزید بچو تون کران سرد میں جو اصحابو تو این مزید اگر کرن یسان چھو نیرم نیریو یہ قوم تی یزیدی لشکر چھو نیون رات یسان یہ چھو نیون خون یسان بسو پرانی بیعتن توڑ تولا نیریو حتی علی اکبر اگر یہ سن نیون نیون میون اگر کان اولاد نیون چوبان سن نیون ترین میں تنہا بسو پرانی بیعت توڑ تولا خبر مند چھو مانتا ہے مزکر ہیتی نیرنس بسو پران چونگ چھت کر امام صلی اللہ علیہ وسلم کل خیم اسم چونگ چھت مگر یہاں چونگ واپس روشن کرن اتو کن سری صحابی تھے پر بیت یا ابا عبداللہ اس طرح وہ تنہا سے اچھا روا اس طرح وہ تھی من کانن تیرن مذہب اس لیے رو اس کس بتھا وہ پگا جناب زہرا سلام اللہ علیہ سمجھ آیا آسانیو تو یہ ایسی میانیس حسین علیہ السلام سن پہتر وہ نہ نوان فرزن تیرن تکانن مذہب تنہا یا ابا عبداللہ تمام جس یا حسین اگر سانین بدنن حص گسن ٹکرین کرن پت گسو بے زند پت مرو بیت پت گسو بیت شہید تو جی تراؤن چون سات زا اس تی آیا از خیم اسمز امام حسین چن ایتن چو امام حسین علیہ السلام اس تی بنان میں قرم و چونگ چھت میر اس کی اللہ اس یا ابا عبداللہ نا اس نیرو اس تراؤن نا اس پر چھی دنیا اسمز واقع سکیت یہ دنیا چھا اس پانس پت مست کر مجھے گروہ اس مجھے مبتلا کر مجھے اس طرح وطا تنہا یا ابا عبداللہ امام حسین کو وہ حکم شب عاشوری دبنک میں نے صحابیوں کھم انیوں نزدیک نزدیک ایز بائی چھس اس کہت جائے چھا مجھے گرفتار کرن یہ منچون شریعت محمد یو پاس کے کھم آئی نزدیک نزدیک ان امام مظلوم علیہ السلام چھو ونا یمن انج انج کھنیو کھندک کھات کھوم اس انج کھنیو اس کھندک کھندک آئی کھن پت حضرت عباس عباس جلاور سوزن عباس علمدار سوزن آت یزیدی لشکر اس کھوم اس یمن دا اجدیو و اکراتش محمد ازادارانی حسین یہ شد امام حسین علیہ السلام محلت منگان کیا یہ شد محلت دیوان یہ من بے اکی رزن محلت چاکاں پرا یوز بے یہ یہ شد محلت دیوان
اتھر اس کیا کرو اس پرو اس کی رس قران اس کرو مناجات اس پرو دعا خدا اس کو تذرر تمس کن کرو زئی تمس باو پنن حال تی رات گئی شروع مصیبت جرات سکتر چھئی رات یہ کس رات ہے عزیزو امام سنیو واد ونیو یہ چھ سرات یہ رس مچ بوئی بوئیس الودا کرو بوئی بوئیس الودا کرو یہ چھ سرات یہ رس مچ مول گبرس الودا کرو یہ چھ سرات یہ رس مچ بین بوئیس تل تل وچان میان بائی میں نہ گست چانی روی دید آمز یہ کس رات ہے یہ چھ سرات یت رس من جوان پنس لوکچارس الودا کران یہ سرات یت رس من وصیت چھیما کرن وصیت کران امام حسین امام زین العابدین علیہ الصلوۃ والسلام یہ جناب زینب سے بے تیبی حضرات نہ چھ جناب زینب صبرچ پائے کر مگر یت رس رو صبر بے قرار گئی کسا بے قرار گئی گاہی اس اکی خم نیران بکس خیم اس اصان اکی خیمی نیران اصان بایز امام حسین اس خیم اس وچان تلی تلی دوری سید شو عداس بیس روی اس ادی نیران قسان بیماری کربلا اس تمیز بیوان شاند اس پیت جناب زینب کہتی کیا معصومن واتیا بیمار اس واتیا کیز پای چسی چھ اخری را آز چھ اہل بیت مصطفی تنہا قسان ویلی مگر امام حسین چھو کنی زندگی حضرت عباس چھ زندہ یس دلاس دی مگر یا ابا عبداللہ پگہ شامس آس نے کہاں زندہ آئے تھے اجی نے پگہ کہاں تسلہ یمن اجی نے کہاں تسلہ اتیسے پگہ آز چھ قرآن چھ آواز یہ میرے رز گسان پگہ آسے الامان الامان کم نارن سے آز رز چھ حضرت عباس علیہ الصلوۃ والسلام کھمن طواف کران کھمن رش کران کھمن ہز نگہداری کران کھمن پانے معاین کران مگر اس کروس نا عرض یا ابو الفضل عباس یا عباس آل شمس کران کھمن پانے رش پگہ چھے پائے کیا گیس کھمن سے پگہ ہی کھمن نا دن پگہ ہی شمر تیمیس آئے سے اتس کے چھوڑی نرز سو آئے سے جناب زینب نیس خیمس مز یور چھوڑی نرز اور انہی جناب زینب سن سر سادر شمر کیا کرت سر سادر ازاداران حسین شمر نیی سر سادر واتنائی حضرت عباس سن سیتی مجز بدنی اتحرس پہ سیتی مجز بدنی اتحرس پہ یہ سر سادر ترائی جناب عباس نیس بدنس پہ جناب عباس ان چھوٹو من بدن خود وطان پتھر پیوان سوائے غمِ سید الشہداء یہ رس چھ بے تابی حضرات یت رس کرو نظر گڑ اکس خمس جو امی رباب سن خم واسو ازادارو اور اس طرح وہ نظر ہے کہ اکی بچھو علی اصغر ماجلی شنگت شاید آج سکین تی اکی شنگت سکین اسما قرار علی اصغر اصروت سکین اسما قرار علی اصغر اصروت سکین تے اس نے اکی شنگت بابا نو جناب سکین سکین اس چراز شی اسگر اٹی پتہ اس نے اگا اس نے
تاپ سیٹ پر ڈولان تم سن بستر آسی سہرا سہرا وش سیخ آز رات استراو نظر خمن کن اچ امام سلیم تشنگان سری شنگت پگا آسن دین پگا آس جناب زینب یمن کڑ تھرن کن ساڈان سہرا پت کی ساڈان نظر تراو ولیو ازادار اس وچو جناب سکین اسو یات رس مسجد اس گوشوار پگا آسن اسن پگا ہین گوشوار لوٹنین امس دس بچس آسن شمرسین چا پرسن ہن نشان امس دس بچس آسن شمرسین چا پرسن ہن نشان امس دس مستس پنز آس خاک بند گمز جناب سکین اس دام دس آس نار لگو ازادارو ولی وطراو پیکس خلمس مینکس نظر شب آشورا دمو امی پرواس جس خلمس کن نظر اج شو حضرت قاسم امی پرواس نشن حضرت قاسم شو جناب رسول خدا سنی باغ دی امی چمن گل آک پگا آسنی یو گل یا اسی پتن یومت پگا یا اس ریز ریز گومت گرس منتل پگا آز شب کرو نظرہ امام حسین اس خلمس کن اج تراو نظر اج چھ اس وچھان سرکاری سید شہدا چھ بہر اصحاب چھ اک اک یوان یم جس گہ کران انج انج گویا طواف چھ کران خانہ کعبہ یا ابا عبداللہ آز بنو کو خانہ کعبہ پانے پگا اس یو ہے کعبہ تنہا میدان کر کو یم نسا ہن اس آلو دیوان میون شیر جو نوٹ کا چھ چھو حسین چھ تنہا ولی وطراو نظر جناب زینب اس خیمس گاہے یوانی امام حسین امیس دلاس دینی یوان اج جناب زینب سری امام حسین کوش کت رٹان بچس بوس دیوان بچس پاش دیوان یا زینب یا سرساز بوس دیوان چھک پگا اسی نائز اس پیٹن آبود ایویزان کرن ازاداران حسین شب عاشورا جناب زینب چون قرار یت شب اسمنس کی بیمار کربلا ونان روایت کران بت میان پخت جناب زینب چھ اشی بیت خمس مزن نزدیک چھ امام حسین کھ مز شب اس آی آوازا اور سمن بابو اس تلوار جوان پاش سچی اسی شعر پران یا دہر افن لکر من کھلی اف اے دنیا کس کردنی یقبری اے دنیا کس نکردنی وفائی جناب زینبن بودی صدا باق چھٹن آئی امام حسین اس نشن میں آئی بائی مرنی خبر چاہمدی وان امان تیمیز بینی دل نشن مزار رٹن سا بینی یمیز بوئی راون اچھن تا یمیز بوئی مالون وفلی مزار رٹن سا بینی تیمسون دل کت پوٹ کم احوال تا دلس سا بینی کت پوٹ روزی زند یمیز دلاور بوئی راون امام حسین اوتس میان بینی صبر صبر ورا چھن کا چارا جناب زینب اوتس میان بائی نجیح زینب قربان بایا مدرا باب یم دنیا تمسا شگافس زرا با کوف مسجد مز میانی بای میں کور صبر میانی دیت
يمس بالو شكاستا وس مكر صبر نموش بانو اچو امام حسن مجتبى بويس جگر مبارك شل امام تشتي بر وجد مكر صبر ماني باي بكوتا صبر كر مكر يوتا صبر بوسس جانس رويس بروچا نقول صبر بس جنس رؤية سوشان نقول ماني باي باي تجني أرهم بقاس كل وجه زينب قسي أسير إمام حسين سبي عاشور ووت نزديك إمام حسين بني كوري بلوي بي وكر نكو سيات نسيات خدا بيتر زانان يمن بني نكياز بزري عمر يلي بوا يسك منار بني أرو پاقا بمارو پاقا ويلي حضرت إمام حسين علیہ الصلوۃ والسلام وچ رخصت وچ گھر آئے وکر رخصت سید الشہداء ونیر سید الشہداء کس پٹ نیرنیں بین پات پات وادان الوداع یا سکینہ الوداع بدرا سید الوداع زینب الوداع ام کلثوم جناب زینب رئیس پات پات میانی بھائی محلن محل وار وار نیرنا ان دیدار کرنا وکر میانی بھائی دیدار کرنا مے چھ پائی پتہ گژھتے امر اویک دیدار میانی بھائی لجی زینب قربان جناب سکینہ کرا روایت یم وز تریش ہوت باب مظلوم باب میدان کربلا کندرا میدان کندرا جناب زینب چھ اچھ کم گاہ پٹھائی قتل گاہ کن نظر نظر کرا ایم پت آئی بیمار کربلا وس شاندس عزاداران حسین بس وقت میں مجلس وندرا پر مجلس مگر وکرو خراج امام حسین اس پیش یا حسین جناب زینب آئے بیماری کربلا سندس خیمس مزن شاندس پر بیٹھس اچھ مز باشے میں زمینی کربلا ہلے ہوا سفن تیروتار تاریکی سفز انگت گئی زمینی کربلا سائن ناک ون مسبوب دی زمینی کربلا کیسی ہلے زمینی کربلا اس کیا سائنا جناب زینب و سسور میانی گبر امام سجاد میں چھ پن دی جناب زہرا حسنش بوزمت یلی زمینی کربلا اس نہ تھائسی زمینی کربلا ہل زان سے چون بو امام سین چھن و زین اس پٹ رود مو یہ چھ زین پٹ پر زمین پیومت یہ چھ زین پٹ پر زمین پیومت جناب زینب امام سجاد افان میان پبلد جناب زینب درائی میدان کربلا کن لاران وز تخت سنرس نشن گودال یت ونان یتن سنرس قتلگاہ ونان ات کیا ہو جناب زینب کم احوال وچ عزاداران حسین کت بڑ بوزو جناب زینب کبرا سلام اللہ علیہا وز ات سنرس نشن ات کیا ہو چن شمر کیا بے ادبی کران شمر گمت امام حسین سینس پر سوار شمر گمت امام حسین علیہ الصلوۃ والسلام سندس خیمس پر سوار امام حسین سینس پر سوار شمر ملعون مگر امام حسین ریشس پر مستحق اس کا
Oh!
بيت الزائر مليان الازرق.